اسلام علیکم محترم ناظرین، بہٕ چھُس ڈاکٹر نذیر احمد، تُہۍ چھُو وٕچھان نانی بن کرم کُپوارہ. امید چھِ تُہۍ چھُو ٹھیٖک. تۄہہِ چھُ پتہ بہٕ چھُس قُدرتی طٔریٖقہٕ علاجس پٮ۪ٹھ روزان ویٖڈیو بناوان. بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ شُکر گُزار کہِ تُہۍ وٕچھِو پٔتِم میٲنۍ ویٖڈیو، پٔٹِکیوٗلرلی رایس واٹر یا بواسیٖر سے کیسے بچے. ییٚمہِ ویٖڈیو کوٚرمَس مجبوٗر بہٕ بیٚیہِ بواسیٖرس پٮ۪ٹھٕے ویٖڈیو بناونس، تہٕ امید چھُ مےٚ یِم آز نٔے آسن میٲنِس پیجس تِم کرن فالو، یوٗٹیوٗبس پٮ۪ٹھ کرن سبسکرایب، لایک کرن، شیر کرن تہٕ کمنٹن منٛز پنٕنۍ راے دِوان، تاکہِ بہٕ روزٕ نٔے نٔے کنٹینٹس تِہنٛدِ خٲطرٕ اَنان تۄہہِ تانۍ واتناوان. چوٗنٛکہِ آز چھُ مےٚ بیٚیہِ کوٚرمُت پایلٕزسٕے پٮ۪ٹھ ویٖڈیو. پایلٕز کیازِ چھُ گژھان؟ یہِ چھُ وٕنکیٚنس لایف سٹایل پرابلِم، یہِ چھُ وٕنکیٚنس ٹرنڈ، یہِ چھُ واریاہ زیادٕ لُکھ چھِ اِنوالو پایلٕزس منٛز. کیازِ یوٚتانۍ میون بواسیٖر سے کیسے بچے ویٖڈیوُک تعلُق چھُ، تَمیُک کۭتیاہ مےٚ فیٖڈ بیک یُس تَمیُک میوٗل، تٔمۍ کوٚرمُت مجبوٗر بیٚیہِ اَتھ پٮ۪ٹھ ویٖڈیو بناونس. چوٗنٛکہِ یہِ کیازِ چھُ گژھان وٕچھو، ییٚلہِ اَصٕل پٲٹھۍ وٕچھو یہِ چھِ پرابلِم میادٕچ، تہٕ میادٕ دود کیازِ چھُ گژھان؟ جلنی چھُ فرماوان کہِ میادٕ چھُ جسمُک سردار، اگر میادٕ ٹھیٖک سورُے باڈی چھِ ٹھیٖک. چوٗنٛکہِ اَتھ یُس زَن ساروی کھۄتہٕ مین وجہ چھُ، سُہ چھُ یُس أسۍ غذا کھٮ۪وان چھِ سُہ چھِنہٕ أسۍ پوٗرٕ شرٛپراوان کینٛہہ. غذا چھُ زٕ چیٖز، ییٚلہِ سا غذا چھُ کھٮ۪وان، یا چھُ شرٛپان یا چھُ سڑان. اگر یہِ سڑِ یا ہۄژِ دوٚیمہِ لفظ مےٚ وَنو، تیٚلہِ چھُنہٕ یہِ طاقت دِوان. میکزِمم لُکن چھُ یہِ سڑان یا ہۄژان، یِمن پتہٕ سڑنہٕ پتہٕ گیس گژھان چھُ، تہٕ گیس گژھنہٕ سۭتی چھُ قبضی گژھان، قبضی سۭتۍ چھُ پایلٕز گژھان. چوٗنٛکہِ وجہ چھُ آسان کہِ تِمن چھُنہٕ میادٕ آسان صحیح کٲم کران کینٛہہ. میادٕ کیازِ چھُنہٕ صحیح کٲم کران؟ ییٚمہِ وقتہٕ أسۍ غذا کھٮ۪وان چھُ، اتھ پٮ۪ٹھ چھُ ضروٗری خیال تھاوُن، ییٚمہِ حِساب أسۍ غذا کھٮ۪مو تمہِ حِساب گژھو أسۍ کٲم تہِ کرٕنۍ. گوٚو نمبر اکھ. نمبر زٕ، گژھو غذا أسۍ آرام سان ژاپٕنۍ، یُس نہٕ أسۍ ژاپان چھِ کینٛہہ. کیازِ ٲسَس منٛز یُس اللہ تعالیٰ ہن سٲنِس لابہِ دہن چھُ تھوٚومُت، یہِ تھۄکھ یُس چھُ، یہِ سلایوا یُس چھُ، یہِ یوٗتاہ غذا سۭتۍ رَلہِ تیوٗتاہ چھُ غذا پراپرلی ہضم گژھان. أسۍ چھِنہٕ اکثر لُکھ غذا ژاپان کینٛہہ، اس لیے چھُ پَزِ اَسہِ غذا ژاپُن اگر أسۍ یَژھو کہِ اَسہِ گژھِ نہٕ قبضی گژھُن، اَسہِ گژھِ نہٕ پایلٕز گژھُن کینٛہہ. وۄنۍ نمبر اکھ. نمبر زٕ، گژھِ نہٕ غذا کھٮ۪نَس دوران ترٛیش چیٚنۍ کینٛہہ. غذا برونٛٹھ اوٚڑ گنٹہٕ گژھِ ترٛیش چیٚنۍ. لوٚگمُت تُل لۄکُٹ، نیُن تُل لۄکُٹ، یہِ ژوٚپ وارٕ وارٕ آرام سان، تمہِ پتہٕ وول. غذا کھٮ۪نہٕ وِزِ گژھِ نہٕ کٕہٕنۍ جلدی کٕہٕنۍ ٹِک ٹِک آسٕنۍ. اگر تۄہہِ کانٛہہ ٹِک ٹِک چھِ، کانٛہہ کٲم چھِ، تیٚلہِ چھُ گۄڈٕ نِباوٕنۍ، اَدٕ چھُ کھیوٚن غذا. غذا گژھِ اطمینان سان کھیوٚن، تیٚلہِ چھُ یہِ کٲم کران. دوٚیِم چیٖز چھُ، ییٚمہِ وقتہٕ أسۍ غذا کھٮ۪مو، غذا کھٮ۪نہٕ پتہٕ گژھو أسۍ پراپر ایٚگزرسایز کرٕنۍ، پراپر چکر کرٕنۍ، کٲم کرٕنۍ، تیٚلہِ چھُ یہِ پراپرلی ہضم گژھان. تہٕ بیٚیہِ یُس ساروی کھۄتہٕ مین چیٖز اتھ منٛز چھُ غذا کھٮ۪نَس سٲنِس دوران منٛز یا میادٕ کٮ۪ن معاملن منٛز، اتھ منٛز چھُ یہِ کہِ أسۍ چھِ بریک فاسٹ کران لایٹ. بریک فاسٹ چھِنہٕ أسۍ کران کٲشِر کینٛہہ. بریک فاسٹ گژھِ ہیوی کرُن. صحتہٕ خٲطرٕ یُس اصل غذا چھُ سُہ چھُ بریک فاسٹ. بریک فاسٹ گژھِ واریاہ ہیوی آسُن. ییٚلہِ أسۍ بریک فاسٹ ہیوی کرو، یَڑٕ بٔرِتھ کھٮ۪مو، تمہِ پتہٕ چھِ أسۍ کٲم کران. سُہ چھُ پراپرلی ہضم گژھان، تہٕ سُہ چھُ فٲیدٕ دِوان، طاقت تہِ دِوان، سُہ چھُ ہضم تہِ گژھان. تمہِ سۭتۍ چھُنہٕ دباو تہِ پیوان سانٮ۪ن أنٛدرمن، سٲنِس میادس کینٛہہ. کہِ جلدی منٛز چھُ بنان کہِ دنٛدن کانٛہہ کٲم آنتو سے مت لیلو. یِم دنٛدن ہٕنٛز کٲم ہیٚیِو أنٛدرمن، کیٛازِ دنٛد چھِ کَنیو اللہ تعالیٰ ہن بنٲومٕتۍ، أنٛدرم چھُنہٕ مازو بنٲومٕتۍ، میادٕ چھُ مازو بنوومُت. یُس چیٖز نہٕ دنٛدٕ سۭتۍ پیٖسنہٕ آو کینٛہہ، دگنہٕ آو، کرٛش آو کرنہٕ کینٛہہ، تتھ ہٮ۪کن نہٕ أنٛدرم کٔرِتھ کینٛہہ. اس لیے چھُ اَمہِ چیٖزُک خیال تھاوُن، غذا چھُ وارٕ ژاپُن. دنٛدن ہٕنٛز کٲم چھِنہٕ أنٛدرمن ہیٚنۍ کینٛہہ. تہٕ ترٛیِم یُس زن ساروی کھۄتہٕ مین چیٖز چھُ، سُہ چھُ یہِ کہِ صُبحٲے لیٹرِن نیرنس اکھ ٹایم فِکٕس کرُن، پرٛٮ۪تھ دۄہ لیٹرِن نیرُن، تہٕ یہِ پنُن براز پاس کرُن، صاف کرُن. ییٚمہِ وقتہٕ أسۍ پرٛٮ۪تھ دۄہ لیٹرِن نیرو پراپرلی، پِشاب گژھِ نہٕ بوٚڑ کینٛہہ، قبضی گژھِ نہٕ کینٛہہ، پایلٕز گژھن نہٕ کینٛہہ. اس لیے اگر أسۍ یِمن کینٛژن چیٖزن ہُنٛد خیال تھاوو، تیٚلہِ چھُ چانس پایلٕز گژھن نہٕ کینٛہہ. اس لیے یِمو لُکو میون بواسیٖر سے کیسے بچے ویٖڈیو وٕچھ، تِم وٕچھن بیٚیہِ یہِ، تِم کٔرِنۍ بیٚیہِ اتھ پٮ۪ٹھ غور خوض، کیٛاہ تِم چھا وارٕ ژاپان، کیٛاہ تِم چھا ایٚگزرسایز کران، کیٛاہ تِم چھا ٹایم فِکٕس کران. اگر یِم سٲری چیٖز کران چھِ، تمہِ پتہٕ تہِ اگر تِمن پرابلِم چھِ، تیٚلہِ کٔرِنۍ تِم فون، تِم ؤنِنۍ کہِ تِمن وٕچھو کیٛاہ معاملہٕ چھُ. مگر نارملی ییٚلہِ أسۍ وٕچھو یِم چیٖز کرنہٕ پتہٕ، یِمن قبضی پایلٕز چھُ تہِ، اگر تِمہٕ ٹھیٖک آسن گژھُن، ساروی کھۄتہٕ مین چیٖز چھُ گۄڈٕ تِمن چھِ کوٗشِش کرٕنۍ قبضی چھنہٕ دِنۍ گژھنہٕ کینٛہہ. اَمہِ خٲطرٕ کیاہ چھُ کرُن؟ قبضہٕ مےٚ ووٚن کہِ یِمن منٛز قبضی موروٗسی چھِ، یِمن منٛز قبضی دٲیمی چھِ، یِمن کنٹِنیوٗ واریاہ ٹایم گوٚو قبضی روزان، تِمن چھُ بہتر تِم ٲسِنۍ شامن چٮ۪وان شۄنٛگن وِزِ گرم دۄدٕ گِلاس. ییٚلہِ تِم گرم دۄدٕ گِلاس چٮ۪ن، اَمہِ سۭتۍ چھُ پاسِبٕل تِم نیرن صُبحس نٮ۪بر. نتہٕ یِمن زن دۄد ایویلیبٕل چھُنہٕ کینٛہہ، تِم لگٲیِن بٲدیان اکھ چمچہٕ آبس منٛز، تتھ دِیِن گرٛکھ، تہٕ تمہِ پتہٕ ٲسِنۍ سُہ اکھ گِلاس چٮ۪وان شۄنٛگن وِزِ.
तो इनसे थे कब्जी फिट तो हेकन नबर नीम किस टाइम कब्जी फिट डेली तुम नबर नम हि दबाव कम गैल तुम सह गार सुकड़ तो तिम हे फर्क गैस।